الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ونزعنا ما في صدورهم من غل إخوانا على سرر متقابلين. وقال النبي صلى الله عليه وسلم لعلي: أنت مني بمنزلة هارون من موسى، ألا إنه لا نبي بعدي. وقال عليه الصلاة والسلام: أنت أخي في الدنيا والآخرة. وقال عليه الصلاة والسلام لعلي، وقال عليه الصلاة والسلام: اللهم اجعله هاديا ومهديا واهد به. وقال عليه الصلاة والسلام في دعائه لعلي. اللهم لا تمتني حتى تريني عليا. وقال عليه الصلاة والسلام: أنا دار الحكمة وعلي بابها. أو كما قال عليه الصلاة والسلام. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم، ونحن على ما قال الله وقال رسوله لمن الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب زدني علما، رب زدني علما. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. معزز حضرات، برادران کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ صحابہ چھِ ہر أکِس انسان سٕنٛدِ خٲطرٕ، ہر أکِس مومن مسلمان سٕنٛدِ خٲطرٕ مشعلِ راہ۔ تِم چھِ وتہٕ ہاو سٲنۍ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو صحابہ کرامن متعلق، "أصحابي كلهم عدول"، میٲنۍ صحابہ چھِ سٲری عادل۔ بیٚیِس حدیثس منٛز فرمووُکھ، "أصحابي كالنجوم فبأيهم اقتديتم اهتديتم"، میٲنۍ سٲری صحابہ چھِ تارکن ہٕنٛدۍ مانند۔ یِتھ کٔنۍ راتھ کیُتھ انسان جنگلس منٛز وتھ چھِ راوان تٔمِس، تہٕ پتہٕ اگر سُہ وتھ چھُ ژھانڈان، سُہ چھُ تارکن وٕچھِتھ پنُن وتھ ژھانڈان۔ یِمو صحابہ کرامن منٛز چھِ، یِتھ کٔنۍ رسولن پٮ۪ٹھ اللہ تبارک و تعالیٰ ہن فرموو، "تلك الرسل فضلنا بعضهم على بعض"، کینٛژن رسولن چھِ فضیلت کینٛژن رسولن پٮ۪ٹھ۔ یِتھے کٔنۍ چھِ صحابہ کرامن منٛز تہِ کینٛژن صحابہ کرامن کینٛژن صحابہ کرامن پٮ۪ٹھ فضیلت۔ مگر یہِ چھِ حتمی کتھ زِ السابقون الاولون، تِم صحابہ یِم قرآن پاکن فرمو، "السابقون الاولون من المهاجرين الذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه"، یِم چاہے مہاجر ٲسۍتن یا انصار ٲسۍتن، یِمو تہِ گۄڈٕنیتھ اسلام قبول کوٚر، تِمن چھِ فضیلت باقٕے صحابہ کرامن پٮ۪ٹھ۔ مگر تِمو صحابہ کرامن منٛز تہِ چھُ ساروی کھۄتہٕ تھوٚد مقام خلفائے راشدینن۔ اگر یہِ بہٕ تھوڑا وضاحت کرٕ، اتھ لگہِ ٹائم، مختصر کرٕ بہٕ عرض۔ تِمو خلفائے راشدینو منٛز تہِ چھُ ساروی کھۄتہٕ تھوٚد مقام حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تمہِ پتہٕ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ علی ترتیب الخلافہ، یعنی یِتھ کٔنۍ خلافت چھِ یِہِنٛد ترتیبس منٛز، یِتھے کٔنۍ چھِ درجن منٛز تہِ یِہِنٛز ہیوٚر بۄن۔ مگر مےٚ کوٚر اَمہِ برونٛہہ تہِ کَریٛاو مےٚ عرض، رسول اللہ صلی اللہ علیہ وسلم تہٕ حضرت عمر تہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمن منٛز چھِ اکھ فرق۔ یُس کارِ نبوت چھُ، کارِ نبوت چھُ تِمن ہیوٗے۔ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد تہٕ شیخین کریمین، یعنی حضرت ابو بکر صدیق تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یِہُنٛد مقام چھُ ہیوٗے، صرف چھِ فرق یہِ، نبی پاک صلی اللہ علیہ وسلمن چھُ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ ڈائریکٹلی وحی وسان، یِمن چھنہٕ وحی وسان۔ باقی یُس پھٲلاونُک مسلہٕ چھُ، علم نبوت، کارِ نبوت یا یُس عمل نبوت یۄس چھِ، تتھ منٛز چھِ یِم دۄشوے شریٖک۔ یعنی یِتھ کٔنۍ کٲم کٔر حضرت رسول عربی صلی اللہ علیہ وسلمو، تٔتھۍ نہجس پٮ۪ٹھ کٔر دۄشوٕیو کمو؟ شیخین کریم۔ اوے موٗجوٗب چھُ حضرت مولانا عمر پالن پوری رحمۃ اللہ علیہ فرماوان، شیخین کریمین یِم چھِ، تِمن منٛز چھُ مزاج نبوت۔ اور یِم حضرت ابو بکر، حضرت علی المرتضیٰ تہٕ عثمان رضی اللہ تعالیٰ عنہ چھِ، تِمن منٛز چھُ حدود شریعت۔ لفظ چھُ نوٚو تُہنٛدِ خٲطرٕ، مگر سمجھزیو۔ اکھ گوٚو مزاج نبوت، بیٛاکھ گوٚو حدود شریعت۔ مزاج نبوت مطلب گوٚو یہِ زِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز عادت مبارکہ یِتھ کٲٹھۍ اوس، مزاج یُس اوس، تٔتھۍ مُطٲبِق پٔکۍ حضرت ابو بکر صدیق تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ شیخین کریمین پٔکۍ تِتھے کٔنۍ۔ مثال سۭتۍ سمجھاو۔ نبی پاک صلی اللہ علیہ وسلم ٲسۍ نہٕ زٕہٕے تہِ زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور کھٮ۪ن چٮ۪ن یا سِنۍ ٲسۍ تِمن دسترخوانس پٮ۪ٹھ جمع گژھان، یہ نہیں ہو رہا تھا۔ یِہوٚے مزاج کُہُنٛد اوس؟ حضرت ابو بکر صدیق ہُنٛد، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ مثال آسہِ بوٗزمُت، مختصراً کرٕ بہٕ عرض۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمن ییٚلہِ چاہت گٔے، بہٕ کھٮ۪مہٕ ہا کینٛہہ موٚدُر، بوٗزمُت آسہِ واقعہ، گرِ اوس نہٕ کِہیٖنۍ۔ دوٚپُکھ، "ترٛٲیِو۔" گرِکیو بوٗز یہِ کتھ، تِمن یۄس راشن ٲس میلان، تِمو کوٚر تمہِ منٛز تھوڑا سا کم کم، کم کم کوٚرُکھ۔ پتہٕ بنووُکھ ہفتہٕ پتہٕ موٚدُر، کوٚرُکھ پیش کٕمن؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تِمو ییٚلہِ پرٛژھ، "یہِ کتہِ آو؟ مےٚ تہِ دیُت نہٕ کینٛہہ، یہِ آو کتہِ؟" دوٚپُس، "حضرت، اسہِ حض کوٚر تھوڑا تھوڑا کم۔" فرمووُکھ، "امیُک مطلب گوٚو، یہِ کم کٔرِتھ تہِ چھُ سون یٔڈ پکان، اس لیے یہِ ہن تہِ کٔرِو وۄنۍ کم ہوٚتی۔" کتہِ؟ بیت المال منٛز۔ حضرت ابو بکر صدیق تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِمن آو عرض کرنہٕ، "حضرت، پانس پتہٕ بنٲوہُن خلیفہٕ پنٕنۍ کُم اولاد؟" فرمووُکھ، "جو نبی نے نہیں کیا، میں نہیں کر سکتا۔" حضرت عمر فاروق، تِمو تہِ دیُت نہٕ یہِ مشورٕ کِہیٖنۍ۔ ممبر پاکس پٮ۪ٹھ یُس خطبہٕ چھِ أسۍ دِوان، اتھ چھِ ترٛےٚ ہیڈ پٲے آسان، ترٛےٚ زیٖنہٕ آسان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پیٚٹھمِس زیٖنس پٮ۪ٹھ کیٛاہ دِوان؟ خطبہٕ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ تِہُنٛد دور ووت، تِمو دیُت دوٚیمِس۔ ییٚلہِ حضرت عمر رضی اللہ تعالیٰ عنہ دور ووت، تِمو دیُت ترٛیٚیمِس۔ ییٚلہِ حضرت عثمان رضی اللہ تعالیٰ عنہ تِہُنٛد دور ووت، تِم کھٔتۍ کوٚت؟ گۄڈٕنِکِس، یعنی ترٛیٚیمِس پٲیِس۔ ہُہ گوٚو مزاج نبوت، تِمو کوٚر تی تِتھَے کٲٹھۍ۔ اجازت دِتُکھ نہٕ پنٕنۍ پانن۔ یہِ چھُ نبوتُک علمہٕ منٛز اعلیٰ، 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 یُس اعلیٰ چھُ، یعنی تھزر یُس چھُ، سُہ چھُ یی، یہِ حضرت ابو بکر صدیق تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ مگر حد یۄس چھِ، قانوٗن یُس چھُ، قانوٗن چھُ ییٚمہِ کتھِ ہُنٛد اجازت دِوان زِ تُہۍ ہیٚکِو ہیٚرمِس تہِ کھٔسِتھ۔ اگرچہ حضرت ابو بکر صدیق، حضرت عمر فاروق رضی اللہ، تِم کھٔتۍ نہٕ کینٛہہ، تِمو کٔر کتھ پٮ۪ٹھ عمل؟ مزاج نبوتس پٮ۪ٹھ۔ یِمو کتھ پٮ۪ٹھ کٔر عمل؟ ہاں، حدود شریعتس پٮ۪ٹھ۔ شریعتس منٛز چھِ گُنجٲیِش اتھ ہیوٚر کھسنُک۔ سمجھس آو تۄہہِ؟ یُس وۄنۍ یِم حدوٗد چھِ، اتھ تہِ چھِ زٕ قٕسم۔ اکھ گوٚو معاملاتن منٛز حدوٗد، بیٛاکھ گوٚو اختلافاتن منٛز حدوٗد۔ معاملاتن منٛز حدوٗد گوٚو یِہوٚے مثال اکھ مختصر، یۄس خطبہٕ ہیٚرِ ہٕنٛز مثال دِژ مےٚ۔ اختلافاتن منٛز حدوٗد یُس چھُ، یِمن منٛز تہِ چھِ زٕ قٕسم۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، تِم ٲسۍ معاملاتن منٛز حدوٗد، یۄس یہِ طے واضح کٔر، سُہ کمو کوٚر؟ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ اختلافاتن منٛز یۄس حدوٗد چھُ، شریعت کٮ۪ن اختلافاتن منٛز، یِمن چیٖزن منٛز اختلاف چھُ، تِمن یِم حدوٗد چھِ، تِم کٔمۍ کٔر متعین؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ کیازِ؟ حضرت علی رضی اللہ تعالیٰ عنہ جج کیٛاہ ٲسۍ؟ جج چھُنہٕ تِمن کامٮ۪ن سنان کینٛہہ یِمن منٛز پانہٕ ؤنۍ کیٛاہ آسہِ نہٕ اختلاف کِہیٖنۍ۔ مسلہٕ چھُ تمہِ ساتہٕ ججس پٮ۪ٹھ پٮ۪وان ییٚلہِ کیٛاہ وۄتھِ؟ اختلاف وۄتھِ۔ تو حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِم ٲسۍ جج، تِمن پٮ۪ٹھ واژ تِمے کتھٕ یِمن منٛز اُمتس منٛز کیٛاہ گوٚو؟ اختلاف۔ اُمتس منٛز گوٚو ساروی کھۄتہٕ بوٚڑ اختلاف حضرت عثمان رضی اللہ تعالیٰ عنہ ہٕنٛزِ شہادت پتہٕ۔ گوٚو نا؟ اختلاف کیٛاہ گوٚو؟ اختلاف گوٚو یہِ، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِم فرماوان، أسۍ ہسا سنبھالو گۄڈٕنیتھ خلافت، تمہِ پتہٕ ہٮ۪مو بدلہٕ کٕمن ہُنٛد؟ حضرت عثمان رضی اللہ تعالیٰ عنہ، یِمو حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد کٔرۍ، تِمن ہٮ۪مو پتہٕ بدلہٕ۔ اَسہِ چھِ شوشہِ یِوان ترٛاونہٕ، اللہ تعالیٰ بچٲیِن۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ ہسا اوس خلافتُک تہٕ عہدُک تریش ہوٚت۔ غلط چھےٚ یِوان کتھ ترٛاونہٕ۔ حدیث تہٕ قرآن کھوٗلِو، کہیں پہ یہ چیزیں نظر نہیں آئیں گی۔ نبی صلی اللہ علیہ وسلم فرمو، "اصحابی کلہم عدول"، میٲنۍ سٲری صحابہ چھِ عادل، کٕہٕنۍ تہِ چھُنہٕ یِمن منٛز کیٛاہ؟ نفس پرست کِہیٖنۍ۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھُ سُہ صحابی یِمن متعلق نبی علیہ الصلوۃ والسلامو فرمو، یا اللہ، امیر معاویہس ہیٚچھناو خلافت، اہنٛدِ ذٔریعہٕ دِ لُکن ہدایت۔ اور فرمٲیس، معاویہ، بہٕ چھُس ژےٚ سۭتۍ محبت کران، جبریل ژےٚ سۭتۍ محبت کران، اللہ تعالیٰ تۄہہِ سۭتۍ محبت کران۔ یہِ چھُ معاویہ رضی اللہ تعالیٰ، یُتُے یوت نہٕ کینٛہہ، قرآنن فرمو کرام بررہ، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھُ، یہِ ہسا چھُ معزز افرادو منٛز، تِمو افرادو منٛز یِمن نبی پاک صلی اللہ علیہ وسلمو وحی لیکھنٕچ ذمہ داری تھٲو۔ یِمن متعلق اللہ تعالیٰ ہن فرمو کرام بررہ، یہِ نہ سا اوس گھوٹالہٕ کران وحی لیکھنس منٛز کِہیٖنۍ، یہِ چھُ معزز انسانو منٛز حضرت امیر معاویہ رضی اللہ تعالیٰ۔ بارہا چھُس بہٕ یی عرض کران زِ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ کی ذات کو داغدار بنا دیا جاتا ہے۔ وہ ان کی ذات کو داغدار نہیں بنایا جاتا ہے، بلکہ چھُ اٹیک قرآن و حدیثس پٮ۪ٹھ، تاکہ ییٚلہِ نفرٕے انن وولٕے داغدار بنہِ، أمۍ یِم حدیث آسن کوٹ کٔرمٕتۍ، أمۍ یِم آیتہٕ آسن لیکھمٕتۍ، تِم بنن پانے کیٛاہ؟ لٲزمی کتھ۔ سُہ پتہٕ رافضی ٲسۍتن یا نیم رافضی ٲسۍتن۔ عموماً چھِ رافضی تہٕ نیم رافضی، تِمو بخش نہٕ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ سُہ کِہیٖنۍ، حضرت عمر رضی اللہ تعالیٰ عنہ تہِ کِہیٖنۍ، انبیاء کرامن تہِ بخشُکھ نہٕ کِہیٖنۍ تہِ، یہاں تک کہ حضرت عثمان رضی اللہ تعالیٰ عنہ تِمن تہِ بخشُکھ نہٕ کِہیٖنۍ۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ تِہنٛز چھَنہٕ کتھٕے۔ بہرحال، حضرت امیر معاویہ رضی اللہ، واللہ ثم واللہ ثم واللہ، مسجد پاکس منٛز باوضو بِہِتھ۔ حضرت امیر معاویہ ہُنٛد اختلاف چھُنہٕ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ حکوٗمتُک کینٛہہ، حکوٗمتُک نہٕ کینٛہہ، بلکہ کس کا اختلاف ہے؟ اختلاف چھُ صرف اختلاف رائے ییٚمہِ کتھِ ہُنٛد زِ ہم پہلے خارجیوں سے نمٹیں گے۔ کیازِ؟ تِمن برونٛہہ کنہِ ٲسۍ حضرت عثمان رضی اللہ تعالیٰ عنہ واقعہ برونٛہہ کنہِ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ کٔر کٲم، تِمو ہیوٚت نہٕ بدلہٕ کٕمن؟ خارجین کِہیٖنۍ، اور نتیٖجہٕ درٛاو یہِ، حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد کرنہٕ۔ بہرحال، ورنہ تِم ٲسۍ نہٕ اختلاف یتھ کتھِ کران کِہیٖنۍ۔ انہوں نے حضرت علی رضی اللہ تعالیٰ عنہ سے عرض کیا، خلیفہ آپ ہی ہے، بہٕ کرٕ تُہنٛدِس اتھس پٮ۪ٹھ بیعت، مگر تیٚلہِ گۄڈٕنیتھ ہیٚیِو یِمن کیٛاہ؟ بدلہٕ۔ اختلاف رائے کیا۔ اور اگر مےٚ اجازت آسہِ، حضرت امیر معاویہ ٲسۍ اتھ منٛز 100% صحیح۔ کیازِ؟ اما سنا کیازِ؟ پتھ کُن پٔکِو۔ نبی پاک صلی اللہ علیہ وسلمو کوٚر صلح حدیبی کِس موقعس پٮ۪ٹھ 14 یا 1500 صحابہ کرامن سۭتۍ بیعت کٔرکھا، ییٚمیُک تذکرٕ گوٚو کتھ منٛز؟ قرآن پاکس منٛز۔ لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجر۔ اللہ تبارک و تعالیٰ گوٚو بیعت کرن و ہٮ۪نہٕ وٲلِس تہِ، بیعت دِنہٕ والٮ۪ن تہِ کیٛاہ؟ رٲضۍ۔ کتھ کتھِ پٮ۪ٹھ؟ حضرت عثمان رضی اللہ تعالیٰ عنہ آیے، اطلاع آیے، تِم آیہِ کیٛاہ کرنہٕ؟ شہید آیہِ کرنہٕ، مکہ گوٚو، مشرکینو کٔرۍ تِم شہید۔ مگر ییٚلہِ سۄ اطلاع، تمِچ تحقیقات گٔے، بیعت ٲس ہیٚژمٕژ نبی پاک صلی اللہ علیہ وسلمو۔ ییٚلہِ پتہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ ہٕنٛز شہادتٕچ پتہ لٔج، تِم گٔے نہٕ شہید کِہیٖنۍ تہِ، تِم چھِ زِندَے۔ صحابہ کرامو کوٚر عرض، نہ حض، بیعت تھاوو برقرارٕے کِنہٕ بیعت کرو وۄنۍ اختتامٕے، ختمٕے؟ کیازِ تِمے بیعت کتھ پٮ۪ٹھ کرے؟ حضرت عثمان رضی اللہ تعالیٰ عنہ ہٕنٛدِ بدلہٕ ہٮ۪نس پٮ۪ٹھ۔ مگر حضرت عثمانٕے زِندَے تہٕ وۄنۍ کتھ روٗز بیعت؟ فرمووُکھ نہ۔ یہِ کٕم فرماوان؟ حضرت رسول عربی صلی اللہ علیہ وسلم فرموو نہ، بیعت چھِ یِتھے کٲٹھۍ تھاوٕنۍ، یہِ لگہِ برونٛہہ کُن ضروٗرت۔ حضرت امیر معاویہ کے سامنے یہ حدیث موجود تھی، یہ عمل موجود تھا۔ نبی نے بیعت لی تھی کس کی شہادت پر؟ حضرت عثمان رضی اللہ تعالیٰ عنہ کی شہادت پر۔ حضرت امیر معاویہ عرض کران، نہ حض، بیعت چھو تۄہہِ ہیٚژمٕژ 1450 یا 1400 یا 1500 صحابہ کرامو تتھ کُلِس تل، سۄ بیعت چھِ یِتھے کٔنۍ، سۄ آیہِ نہٕ پھٕٹراونہٕ۔ نبی پاک صلی اللہ علیہ وسلم فرموو، بیعت تھٲیِو یِتھے کٔنۍ۔ ان کے سامنے حدیث تھی، ان کے سامنے حدیث تھی، اور اس اعتبار سے حضرت امیر معاویہ رضی اللہ عنہ صحیح تھے، حضرت علی غلط نہیں تھے۔ وہ دور رس تھے، وہ دور رس تھے۔ تِمو وُچھ حالات کی جو نزاکت ہے، اس سے دیکھ کر پہلے خلافت کو سنبھالا جائے گا، پھر اس کے بعد ان سے نمٹا جائے گا۔ اللہ تعالیٰ بچٲیِن، سٲنِس دِلس منٛز نہ چھُ حضرت امیر معاویہ رضی اللہ عنہ خٲطرٕ بغض، نہ چھُ حضرت علی المرتضیٰ۔ یُس یِمن دۄشوٕے منٛز کٲنٛسہِ ہُنٛد بغض تھایہِ، فہو فی النار، سُہ چھُ جہنمی۔ حضرت علی کون ہے؟ حضرت رسول عربی صلی اللہ علیہ وسلم یِژھ گرِ پنٕنۍ چچہِ بابن حضرت علی رضی اللہ تعالیٰ عنہ والد صٲبن تہِ دوٚپ، نہ حض گوٚبرا، وۄنۍ ہٮ۪کَے نہٕ، مےٚ چھے نہٕ وۄنۍ تیٖژاہ بُتھٲڑ، مےٚ چھے نہٕ وۄنۍ تیٖژاہ ہٮ۪مت کِہیٖنۍ، وۄنۍ کر تہٕ کیٛاہ ژھۄپَے۔ حضرت علی رضی اللہ تعالیٰ عنہ گٔے نبی پاک صلی اللہ علیہ وسلمن عرض کٔرنس، بایا، پرواے چھُنہٕ کینٛہہ، میون مول اگر نہٕ ژےٚ ساتھ دِیہِ کینٛہہ، بہٕ چھُسے ژےٚ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلمن آیہِ أچھن، چشمانِ مبارکن منٛز اوٚش اور روٚٹُکھ نالہٕ مٔتۍ۔ فرموس، علی، ژٕ چھُکھ مےٚ دُنیاہس منٛز تہِ بوے، ٲخرتس منٛز تہِ مےٚ بوے۔ اور یُتُے یوت نہٕ کینٛہہ، نبی پاک صلی اللہ علیہ وسلمو کٔر ہجرت کتہِ؟ مکہٕ پٮ۪ٹھٕ مدینہ۔ مدینہ وٲتۍ نہٕ برابر کینٛہہ، رُکے کتہِ؟ مسجد قباہس منٛز، قباہ کِس مقامس منٛز بنٲوٕکھ مسجد تہِ پتہٕ۔ گۄڈٕنیُک جمعہ یُس اسلامُک گۄڈٕنیُک جمعہ تٔتی آو پرنہٕ۔ قباہس منٛز رُکے کَندِ خٲطرٕ، کَندِ خٲطرٕ حضرت علی رضی اللہ تعالیٰ عنہ۔ اور ییٚلہِ نہٕ وقتِ موعودس تام وٲتۍ نہٕ، یوٚتھس یُس ٹائم حضرت علی رضی اللہ تعالیٰ عنہس نبی پاک صلی اللہ علیہ وسلمو دیُتمُت اوس، علی پھلٲنۍ دۄہ وٲتۍ زِ کوٚت؟ قباہس منٛز بہٕ آسہٕ انتظار کران۔ ییٚلہِ نہٕ تتھ ٹائمس منٛز وٲتۍ نہٕ حضرت علی رضی اللہ تعالیٰ عنہ کِہیٖنۍ، نبی پاک صلی اللہ علیہ وسلم اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ اتھٕ دٲرِتھ دعا کران۔ اور دعا کیٛاہ کران؟ اللہم لا تمتنی، رۄبا مےٚ دیٖزِ نہٕ توٚتس تام موت کِہیٖنۍ، حتی ترینی علیاً، یوٚتس تام نہٕ مےٚ ژٕ علی ہاوَن کِہیٖنۍ۔ یہ محبت تھی۔ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہ آیہِ، تشریف اوٚنُکھ، اطلاع گٔے نبی پاک صلی اللہ علیہ وسلمن۔ کمزور بدن، لۄکُٹ لڑکہٕ، ییٚلہِ توٚتھس وٲتۍ، نبی پاک صلی اللہ علیہ وسلمن لٔج پتہ، پھلٲنۍ جایہِ چھُ حضرت علی رُکِتھ۔ یہِ نہٕ کینٛہہ، علی أنۍہُن یوٗرۍ۔ نبی پاک صلی اللہ علیہ وسلم گٔے دوان دوان توٗرۍ۔ فرمٲیس، علی، دلیل کیٛاہ؟ عرض کوٚرُن، نہ حض، تکلیف ٲس، یِم حض زخمی گٔے۔ نبی پاک صلی اللہ علیہ وسلم تُل پنُن لعابِ مبارک ژوریو ژوریو انگشتانِ مبارکو سۭتۍ، ژوریو ژوریو انگلیو سۭتۍ تُلُکھ لعابِ مبارک اور ملان چھِ کٔمِس؟ حضرت علی رضی اللہ تعالیٰ عنہس۔ اور یِمے چھِس دعا کران، علی، ژٕ چھُکھ میون بوے، ژٕ چھُکھ میون بوے۔ یہ علی کا مقام ہے۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، حضرت علی رضی اللہ عنہ فرمو، یہِ چھُ میانہِ اہلِ بیت منٛز۔ مےٚ کوٚر عرض، حضرت امیر معاویہ اپنے موقف پہ صحیح تھے، کیونکہ قانون وہی تھا۔ قانون کیا تھا؟ نبی نے بیعت لی تھی۔ حضرت امیر معاویہ کا مقصد یہ تھا کہ اس بیعت کو کیا کرو؟ پورا کر دیا جائے۔ حضرت علی نے کیا دیکھا؟ حالات کی نزاکت کو بھانپا، حالات کی نزاکت کو دیکھا۔ بہرحال، یُتُے یوت نہٕ کینٛہہ، تُہۍ گٔژھِو حیران۔ حضرت علی رضی اللہ تعالیٰ عنہ، مےٚ کوٚر گۄڈٕنیتھٕے عرض، حدوٗدن منٛز، یۄس شریعت کٮ۪ن حدوٗدن منٛز ییٚلہِ اختلاف گژھان چھُ، ان کو حل کرنے والے کون تھے؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ جنگ گٔے، پانہٕ ؤنۍ گوٚو، اختلاف گوٚو۔ ییٚلہِ اختلاف گوٚو، صحابہ کرام گٔے شہیٖد۔ تتھ منٛز آو مسلہٕ اکھ۔ نہ حض، یِم اورٕکۍ نفر آسن، حضرت علی رضی اللہ تعالیٰ عنہ، تِمن آو وننہٕ، امیر معاویہ سۭتۍ یِم نفر آسن، تِم اگر أسۍ مارہو، شہیٖد کرہو، تِم چھا شہیٖد کِنہٕ تِم گٔے مردار، نعوذ باللہ؟ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، چاہے سانہِ طرفہٕ کانٛہہ نفر گژھِ، اِہِنٛدِ طرفہٕ نفر گژھِ، دۄشوے شہیٖد۔ یہ کون فیصلہ سنا رہے ہیں؟ حضرت علی رضی اللہ تعالیٰ، کیونکہ دونوں مسلمان ہیں۔ یُتُے یوت نہٕ کینٛہہ۔ فرمووُکھ، مالِ غنیمتس کیٛاہ کرو، وٹوا؟ فرمووُکھ، نہ، ظالمو، تُہۍ چھِوا مےٚ شریعت نِش پتھ تھاوان؟ تُہۍ چھِو مےٚ دوٗر کران شریعتس نِش؟ واللہ چھِو نہٕ یِم کٲفِر کِہیٖنۍ تہِ۔ کٲفِر سُنٛد اگر مال رٹو، اس کو مال غنیمت سمجھ کر اٹھانا ہے۔ یِم چھِ مُسلمان، یِمن کٔرۍزیو اصل پٲٹھۍ عزتہٕ سان کٔرۍزیو یِمن مالِ غنیمت حوالہٕ، یُس تہِ یِہُنٛد مال آسہِ۔ یُس وۄنۍ اختلاف چھُ کران، یُس ونان چھُ ان کی آپس میں لڑائی تھی۔ ہم کہتے ہیں علی معاویہ بھائی بھائی۔ کیٛاہ چھِ ونان؟ تَلہٕ حض ؤنِو، علی معاویہ بھائی بھائی۔ سون مسلہٕ چھُ یِہوٚے، علی معاویہ بھائی بھائی۔ تَلہٕ حض زورٕ ؤنِو، علی معاویہ بھائی بھائی۔ لوگ کہتے ہیں لڑائی ہے۔ ٹھیٖک چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، ییٚمۍ تہِ بدرس منٛز حصہٕ نیوٗ صحابین، سُہ کیٛاہ چھُ؟ ہاں، بخشا بخشا جنتی چھُنا؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، تِہنٛدِ طرفہٕ تہِ بدری صحابی، اِہنٛدِ طرفہٕ تہِ۔ ؤنِو سا وۄنۍ، کٕم ؤنِو جہنمی، نعوذ باللہ؟ حضرت طلحہ رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ صحابی، یہِ چھُ سُہ صحابی، یہِ چھُ سُہ صحابی، ییٚمۍ نبی پاک صلی اللہ علیہ وسلمن اُحدس منٛز حفاظت کٔر، اور حفاظت کران کران یِہُنٛد اکھ نٔر گٔے یِمن شہیٖد۔ اور رسول اللہ کانٛہہ تہِ بدنُک کٕہٕنۍ تہِ حصہٕ اوس نہٕ ییٚتٮ۪س نہٕ تیٖر ٲس لٔجمٕژ۔ نبی پاک صلی اللہ علیہ وسلم فرمو، لُکھ چھِ مرنہٕ پتہٕ، یعنی ییٚلہِ یِمن زُو چھُ نیران، ادٕ چھِ یِم شہیٖد گژھان۔ اگر تۄہہِ زِندٕ شہیٖد آسہِ وٕچھُن، اس کو، کس کو دیکھو؟ حضرت طلحہ۔ حضرت طلحہ، یِمن اوس اکھ بازو گوٚمُت شل جنگِ اُحدس منٛز، نبی سٕنٛز حفاظت کران کران۔ ییٚلہِ یہِ شل گوٚو، یہِ اوس یِتھَے کٔنۍ، یہِ اوس نہٕ پتہٕ کٲم کران زندگی بھر کِہیٖنۍ تہِ۔ یِم چھِ شہیٖد گژھان، حضرت امیر معاویہ سٕنٛدِ طرفہٕ لڑان، اور شہیٖد کٕم چھِس کران؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد فوج۔ ییٚلہِ شہیٖد چھِ گژھان، پتہٕ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہ پتہ لگان، یِم توٚتتھس واتان، توٚتتھس واتنہٕ پتہٕ پتھر بیہوان، یِہنٛز لاش چھِ پتھر آسان پیٚمٕژ، یِم کران أتھۍ اتھس تھپھ، سُہ تہِ چھُ آسان پتھر، تھپھ چھِس کران، أچھن منٛز چھُ اوٚش یِوان، اللہ تعالیٰ ہس معٲفی منٛگان، یا اللہ، کاش یہِ دۄہ وٕچھنہٕ برونٛہٕے کیٛازِ آو نہٕ مےٚ موت؟ یہِ دۄہ وٕچھنہٕ برونٛہٕے کیٛازِ آو نہٕ مےٚ موت؟ پتہٕ انن اِہنٛدِس فرزندس حضرت طلحہ رضی اللہ تعالیٰ عنہ، گوٚبرا، چون مول گوٚو شہیٖد۔ یاد تھٲیزِ، اسہِ چھے نہٕ پانہٕ ؤنۍ نفرت کِہیٖنۍ، یہِ اوس حقس پٮ۪ٹھ۔ أمۍ اگر مےٚ سۭتۍ اختلاف کوٚر، یہ حق پر تھا۔ یہ کون کہہ رہے ہیں؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ یہِ اوس حقس پٮ۪ٹھ، چون مول گوٚو شہیٖد۔ رۄبن فرمو نا أمِس تہٕ مےٚ مُتعلق، "ونزعنا ما فی قلوبہم من غل"۔ رۄب ہسا کرِ یہِ کدوٗرت، یۄس اَسہِ پانہٕ ؤنۍ اختلاف گوٚو، یہِ اختلاف کرِ قیامتس منٛز رب الکائنات دوٗر۔ رب الکائنات مِلایہِ اَسہِ متقابلین، أسۍ آسو مظہرین پٮ۪ٹھ، أسۍ آسو پانہٕ ؤنۍ صوفن پٮ۪ٹھ قیامتس منٛز بِہِتھ۔ یہِ گوٚو اختلافی، نظریاتی اختلاف، یہِ چھُنہٕ اَسہِ لٮ۪کن ہُنٛد اختلاف کِہیٖنۍ تہِ۔ حضرت علی رضی اللہ تعالیٰ عنہ ہیٚچھناوان، اختلاف رائے کسی سے بھی ہو سکتا ہے۔ حضرت علی رضی اللہ تعالیٰ عنہ حدودن منٛز یُس اختلاف چھُ، انہوں نے حد جاری کر دی، انہوں نے حد متعین کر دی۔ وہ کون ہے؟ حضرت علی۔ کیا مطلب؟ معاویہ ایک طرف، اس کے اپنے ساتھی ہوں گے، میں ایک طرف، میرے اپنے ساتھی ہوں گے، مجھے میرا سپورٹ کرنے والے ساتھی ہوں گے، وہ بھی بدری، وہ بھی احد میں حصہ لینے والے، وہ بھی بدر میں حصہ لینے والے، میرے ساتھ جو ہیں وہ بھی احد و بدر میں اور نبی کے ساتھ کافروں کے مقابلے میں لڑنے والے صحابہ، نبی نے جن کو بشارت دی ہے جنت کی، وہ بھی ہم میں سے کسی ایک کے ساتھ ہوں گے یا دونوں کے ساتھ ہوں گے۔ یاد رکھنا، اختلاف اپنی جگہ، ہم گالی نہیں سکھاتے ہیں۔ میرا ساتھی معاویہ کو گالی نہیں دے گا، معاویہ کا ساتھی مجھے گالی نہیں دے سکتا ہے۔ اسی وجہ سے حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ اختلاف وُچھِتھ، یہِ دشمن اُبران چھُ، دشمن چھُ دپان، بہٕ تُلہٕ وۄنۍ اتھ حصہٕ، بہٕ تُلہٕ اتھ وۄنۍ فٲیدٕ۔ یِہوٚے فٲیدٕ چھُ أزیُک رافضی تہٕ نیم رافضی تُلان۔ کیٛاہ ونان چھُ؟ ان کا آپس میں اختلاف ہے، لڑا دو ان کو۔ ان کی لڑائی نہیں تھی، لڑا دو ان کو، آپس میں لڑائی کرواؤ، کرواؤ، انہوں نے کی نہیں، لڑائی کرواؤ۔ بھائی بھائی سے اختلاف کرتا ہے، ہارون کا موسیٰ کے ساتھ، موسیٰ کا ہارون کے ساتھ اختلاف ہے، وہ نبی ہے، نبی کا نبی کے ساتھ اختلاف جب ہو سکتا ہے، ایک صحابی کا صحابی کے ساتھ کیوں کر اختلاف نہیں ہو سکتا ہے؟ حضرت علی رضی اللہ تعالیٰ عنہ نے حد جاری کر دی۔ حضرت امیر معاویہ روم کے اس بادشاہ سے جب اس نے خط بھیجا کہ اے معاویہ، علی کے خلاف اگر فوج چاہیے، میں تمہاری کمک بھیجتا ہوں، میں فوج بھیجتا ہوں علی کو نعوذ باللہ ختم کرنے کے لیے۔ واپس جواب سنیے، اختلاف اور لڑائی کروانے والوں، رافضیوں، نیم رافضیوں، امیر معاویہ کا جواب سنو۔ اس نے اس کو یہ نہیں کہا ٹھیک ہے، جواب دیا، یا کلب الروم، اے رومی کتے، اگر تو نے غلط نظر سے علی کی طرف دیکھا، تیرے خلاف لڑنے والا پہلا سپاہی معاویہ ہو۔ یہ بھائی ہے، علی معاویہ بھائی بھائی، یہ دشمنی نہیں ہے۔ بہرحال، بیٛاکھ صحابی حضرت زبیر رضی اللہ تعالیٰ عنہ، یِم تہِ ٲسۍ حضرت امیر معاویہ ہٕنٛدۍ طرف۔ ییٚلہِ یِم شہیٖد چھِ گژھان، شہیٖد گژھنہٕ پتہٕ چھُ اکھ خارجی بدبخت یِوان، حضرت علی رضی اللہ تعالیٰ عنہس دوان دوان یِوان، یِتھ کٔنۍ أزِکۍ پلوٕ چھِ بنان، باطلٕکۍ پلوٕ بنان، تاکہِ یِم ترٛاوَن اَسہِ لۄٹہٕ مال نٲلۍ، یِم دِیَن اَسہِ عہدٕ، یِم کرن پروموشن۔ پروموشن گژھی ژےٚ وقتی طور، مگر قیامتس منٛز گژھی جہنمس منٛز ژےٚ پروموشن۔ ییٚتہِ چھے ژےٚ باطلس برونٛہہ کنہِ پروموشن گژھان، جہنمس منٛز تہِ چھے پروموشن گژھان تتہِ۔ یہِ چھِ ونان حضرت علی رضی اللہ تعالیٰ عنہس، مبارک ٲسۍ نے، مےٚ کوٚر چون دشمن زبیر شہید، مےٚ مور سُہ، نعوذ باللہ۔ حضرت علی رضی اللہ تعالیٰ عنہ سٮ۪ٹھاہ غضبناک گژھان، فرماوان چھِس، بدبختا، کمیٖنا، انی ابشرک بالنار، اگر ژٕ مےٚ یہِ خوشخبری چھُکھ دِوان، بہٕ چھُسے نبی سٕنٛزِ زبٲنۍ ژےٚ خوشخبری دِوان زِ ژٕ چھُکھ جہنمی۔ ژٕ چھُکھ، کیازِ نبی صلی اللہ علیہ وسلم چھِ مےٚ بوٗزمٕتۍ، نبی صلی اللہ علیہ وسلم فرمو، زبیر رضی اللہ تعالیٰ عنہ فرمو، زبیر، ژےٚ ماری اکھ خارجی تہٕ جہنمی نفر، ژٕ چھُکھ جہنمی۔ اگر اختلاف آسہِ نا، تیٚلہِ پرِہن نہٕ تِم پانہٕ ؤنۍ أکِس اکھ پٔتۍ کِنۍ نماز۔ ییٚتہِ چھُ آسان آمیٖنُک بالجہر تہٕ آمیٖن بالسرُک اختلاف۔ أسۍ چھِ أکِس اکھ پٔتۍ کِنۍ نماز پران۔ وۄنۍ ییٚلہِ قتل و غارتُکُے آسہِ اختلاف، تہٕ پتہٕ چھَنہٕ کتھے۔ اختلاف رائے تھا۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، بھائی کا بھائی کے ساتھ اختلاف ہوتا ہے، اَمیُک مطلب گوٚو سُہ رشتے ژٔٹِتھ، ژٕ چھُکھ ماران تٔمِس۔ نہ، حضرت ہارون علیہ السلام، حضرت موسیٰ علیہ السلام۔ ییٚلہِ حضرت موسیٰ علیہ السلام کوہ طور پٮ۪ٹھ واپس یِوان، پتہٕ ییٚلہِ قومن چھُ آسان بنوومُت کیٛاہ، تٔمِس ؤژھِس آسان عبادت تہٕ بُت بنوومُت۔ قرآن پاک فرمان، حضرت موسیٰ علیہ السلام رٔٹ پننِس بٲیِس یہِ دٲڑ، بیٚیہِ رٔٹہس یہِ مَس، پتہٕ دِژہس گِلنہٕ۔ تِمو دوٚپُس، یا اُختا، یہِ، اے موسیٰ، اے میانہِ بایا، لا تأخذ بلحیتی ولا برأسی، مےٚ مہٕ رَٹ مَس تہٕ بیٚیہِ دٲڑ کِہیٖنۍ تہِ۔ مےٚ مہٕ رَٹ، یعنی گِلنہٕ دِتھس۔ کٕمو دِژس؟ حضرت موسیٰ علیہ السلام۔ اختلاف تھا، بھائی نے بھائی کے ساتھ اختلاف کیا، بتاؤ کون حق پر ہے؟ یُس انسان ونان چھُ نا، ییٚلہِ اختلاف گژھِ، اکھ آسہِ غلط، بیٛاکھ آسہِ ٹھیٖک۔ یہِ چھُنہٕ اَسہِ ترازو بنوومُت۔ یہاں اختلاف کس کا ہے؟ موسیٰ کا اور ہارون کا، دونوں نبی ہیں، دۄشوے چھِنا نبی، اور دونوں بھائی ہیں، آپس میں اختلاف ہوا، بتاؤ کون حق پر ہے؟ حق پر کون ہے؟ دونوں ہے۔ آپ نے جو ترازو اختیار کی ہے کہ ایک حق پر دوسرا باطل پر، ایک امیر معاویہ کو مانتے ہیں کہ یہ باطل تھا اور حضرت علی رضی اللہ تعالیٰ عنہ کیا تھے؟ حق پر تھے۔ میں کہتا ہوں دونوں حق پر تھے، جیسے ہارون اور موسیٰ، لیکن فرق یہ ہے، وہ نبی تھے، ان کو وحی آتی تھی، وہ معصوم تھے، یہ معصوم نہیں لیکن محفوظ ہے۔ توجہ سے بات سنو، میں نے ایک جملہ کہا، وہ معصوم تھے، یہ معصوم لیکن محفوظ ہے۔ وہ معصوم تھے لیکن یہ محفوظ ہے۔ معصوم میں کیا فرق ہے؟ گناہ ہونے نہیں دیتا، گناہ نہیں کرتا ہے، نہیں کرتا ہے۔ معصوم کا مطلب وہ گناہ نہیں کرتا ہے، محفوظ کا مطلب ہے گناہ ہونے نہیں دیتا ہے۔ رب ہوئے گا، گناہ کے ساتھ اس دنیا سے نہیں جا سکتا ہے۔ سمجھے سا ہوتے؟ بہرحال، یہِ اوس پانہٕ ؤنۍ کیٛاہ؟ یِتُے یوت نہٕ کینٛہہ۔ اکھ جملہٕ کرٕ بہٕ عرض۔ قرآن پاکس تہٕ صحابہ کرامن چھُ پانہٕ ؤنۍ جوڑ۔ کیٛاہ چھُ؟ پانہٕ ؤنۍ جوڑ۔ قرآن پاک کٔژن ؤرین گوٚو نٲزِل؟ 23 ؤرین۔ کٔژن ؤرین؟ ییٚتی روٗزِو، غورٕ سان روٗزِو ییٚتی۔ قرآن پاک کٔژن ؤرین گوٚو نٲزِل؟ صحابہ کرامن ہٕنٛز جماعت کٔژن ؤرین گٔے تیار؟ 23 ؤرین۔ گٔے نا؟ گٔے نا؟ ہاں؟ یُتھُے قرآن پاک گوٚو نٲزِل، تیُتھُے گٔے صحابہ کرام تہِ ونان، ابو بکر صدیق سے لے کر آخری صحابی تک۔ قرآن 23 ؤرین، ہاں، نٲزِل۔ اور صحابہ کرام تہِ کیٛاہ گٔے؟ قرآن پاکس کٔژ دور چھِ؟ زٕ۔ اکھ گوٚو مکی، بیٛاکھ کیٛاہ گوٚو؟ مدنی۔ صحابہ کرامن کٔژ قٕسم؟ زٕ۔ اکھ گٔے انصار، بیٛاکھ کیٛاہ گٔے؟ یِم مکس منٛز ٲسۍ، تِمن کیٛاہ ونان؟ مہاجر چھِکھ نا ونان؟ مہاجر چھِکھ نا ونان؟ غورٕ سان بوٗزِو، توجہ تھٲیِو ییٚتی۔ یِم مکس منٛز ٲسۍ، تِمن کیٛاہ ونان؟ مہاجر۔ اور یِم مدیٖنس منٛز ٲسۍ، تِمن کیٛاہ ونان؟ برونٛہہ پٔکِو۔ قرآن پاکس کٔژ منزل چھِ؟ ستھ۔ یتھ ہفتس منٛز کٔژ دۄہ؟ ستھ۔ چھِنا؟ ستھ چھِنا؟ منزل ستھ، دۄہ ستھ۔ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم دور چھِ، ہدایتٕکۍ یِم دور چھِ، تِم تہِ چھِ ستھ۔ دٔپِو کِتھ کٲٹھۍ؟ اکھ گوٚو نبی پاک صلی اللہ علیہ وسلم نبوتُک دور، رسالتُک دور۔ تمہِ پتہٕ گوٚو، ییٚلہِ یہِ رسالت چھِنا گژھان غٲلب، تمہِ سۭتۍ چھِ صداقت یِوان۔ کیٛاہ چھِ یِوان؟ اور پھر کون کھڑا ہوا؟ حضرت ابو بکر صدیق۔ کن میں جھلکی؟ حضرت ابو بکر صدیق میں۔ جب صداقت آئی، صداقت کے ساتھ عدالت بھی آئے گی نا، تو کون کھڑے ہوئے؟ اور عدالت کے بعد عادل بھی ہو بندہ، لیکن اس کے اندر شجاعت نہ ہو، یہ ہو سکتا ہے؟ یہ ہو سکتا ہے؟ تو کون کھڑے ہوئے؟ یہ حیا بھی ہو، تو حیا کن میں کون کھڑے ہو گئے؟ حضرت عثمان۔ حیا بھی ہو، عدالت بھی ہو، صداقت بھی ہو، حیا کے ساتھ ساتھ اگر دشمن حملہ کرنا چاہے تو اس حملے کو روکنے کے لیے کیا چاہیے؟ بھائی، بھائی، بولیے، بولیے، کیا چاہیے؟ شجاعت چاہیے۔ کون آ گئے؟ حضرت علی۔ اس شجاعت سے کوئی غلط فائدہ نہ لے، اس شجاعت سے کوئی غلط فائدہ نہ اٹھائے۔ پھر ایک دانا چاہیے، ایسا دانا چاہیے جو دشمن کی چالاکیوں کو سمجھے اور آ کر صلح کرے۔ پھر کون آ گئے؟ حضرت حسن رضی اللہ تعالیٰ عنہ۔ حسن نے جب یہ بھانپا کہ دشمن حملہ کرنا چاہتا ہے اور آپس میں لڑانا چاہتا ہے، صلح کر لی۔ صلح کے بعد ایک اسلامی حکومت کھڑی ہو گئی۔ کون آ گئے؟ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اور بیٛاکھ چیٖز اکھ، یِم قرآن پاکس منٛز چھِ زٕ قٕسمہٕ آیت۔ اکھ گٔے قرآن پاکس منٛز آیات محکمات، متشابہات۔ محکمات گٔے، قرآن پاکس منٛز چھُ رب فرماوان، نماز پٔرِو، روزٕ تھٲیِو، زکوٰۃ، یِم گٔے محکمات، سارنٕے چھُ پتہ امیُک معنی۔ بیٛاکھ گٔے متشابہات۔ ربن فرموو، ثم استوى على العرش، اللہ تعالیٰ گوٚو عرشس کُن متوجہ۔ ربن فرموو، تبارک الذی بیدہ الملک، ربس سٕنٛدِس اتھس منٛز چھِ پوٗرٕ دُنیہٕچ کیٛاہ؟ بادشاہت۔ کیسے ہے؟ ہمیں پتہ نہیں، ہمیں پتہ۔ الف لام میم، اس کے معنی کیا ہے، کیسے، ہمیں پتہ نہیں ہے۔ اللہ تبارک و تعالیٰ فرموو، ید اللہ فوق ایدیہم، اللہ تعالیٰ سُنٛد اتھٕ چھُ یِمن اتھن پٮ۪ٹھٕ۔ کیسے ہے؟ واللہ اعلم۔ أسۍ ہٮ۪کو نہٕ یِمن پانٛژھ اونٛگجہِ تہٕ بیٚیہِ یِمن ترٛےٚ پوروٕ، یِم ترٛےٚ حصہٕ یِم، یہ تشبیہ اللہ کو نہیں دے سکتے ہیں۔ اگر دی، کافر ہو گیا۔ اگر دی، یِمن چھِ ونان متشابہات۔ کیٛاہ چھِ ونان؟ صحابہ کرامن منٛز تہِ چھِ محکمات تہٕ، بولو، بولو، صحابہ کرامن منٛز تہِ چھِ محکمات تہٕ متشابہات۔ محکمات گٔے تِم صحابہ یِمن متعلق نبی پاک صلی اللہ علیہ وسلمو وضاحت فرمو، ابو بکر فی الجنہ، عمر فی الجنہ، عثمان فی الجنہ، فلاں فی الجنہ، فلاں فی الجنہ۔ پھر ایک بات آتی ہے، وہ امیر معاویہ اور کس کی؟ ہاں، امیر معاویہ اور علی مرتضیٰ رضی اللہ عنہ کی اختلاف کی۔ یہ متشابہات ہے، یہ متشابہات ہے۔ ان کا آپس میں اختلاف ہوا۔ نبی نے فرمایا، "اصحابی کلہم عدول"، علی بھی میرا صحابی، معاویہ بھی میرا صحابی، سب کے سب عادل ہے، یہ غلط نہیں کر سکتے۔ علی میرے اہل میں سے ہے، یہ غلط نہیں کر سکتا۔ علی ان کے ساتھ کھڑا ہوتا ہے جو حق والے ہوتے ہیں، جو حق والے ہوتے ہیں۔ علی نے کھڑا کر دیا جج بن کر ابو بکر کو، جج بن کر عمر کو، جج بن کر حضرت عثمان کو، شوریٰ کا ساتھی بن کر عثمان کی مشورت میں یہ مشورہ دیا کہ یہ خلیفہ بنے گا۔ علی حق والوں کے ساتھ ہے، نبی نے فرمایا حق والوں کے ساتھ ہے۔ نبی نے فرمایا معاویہ کاتبان وحی مقرر فرما دیا۔ کس نے؟ نبی نے۔ کس کو؟ قرآن نے فرمایا کرام بررہ، کرام بررہ، یہ معزز ہے، نیک ہے، اس کے ہاتھ صاف ہے، یہ غلط نہیں کر سکتا ہے۔ غلط اگر جان لو گے، تمہارا تھوک تمہارے سر پہ آ جائے گا، چہرے پہ آ جائے گا۔ یہ معاویہ جو ہے، یہ صاف ستھرا ہے۔ ان میں اختلاف ہوا، اب کون غلط ہے، کون صحیح ہے، اب اس پر کوئی وہی الجھے گا، وہی دونوں میں سے ایک کو غلط قرار دے گا۔ قرآن نے فرمایا، فَأَمَّا الَّذِينَ فِي قُلُوبِهِمْ زَيْغٌ۔ قرآن پاکس منٛز یِم متشابہات چھِ، تِمن چھُ سُے نفر سنان ییٚمِس دِلس منٛز زیغ آسہِ، بٮ۪مٲرۍ آسہِ۔ بٮ۪مٲرۍ لد انسان کتھ سنہِ؟ تتھ سنہِ، ہے، رۄب سُنٛد اتھ کیُتھ آسہِ؟ رۄب کِتھ کٔنۍ چلاوان یتھ دُنیاہس؟ یہِ چھُ سُے سنان۔ کُس؟ ییٚمِس دِلس منٛز زیغ آسہِ، بٮ۪مٲرۍ آسہِ، یُس کینسرن آسہِ روٚٹمُت۔ امیر معاویہ کے اختلاف کو ہوا دینے والا، ان کو غلط کہنے والا وہی ہے جس کے دل میں کیا ہوگا؟ زیغ ہوگا۔ ہم کہتے ہیں علی معاویہ، ذرا زور سے بولے، علی معاویہ، چاہے وہ مرزا جہلمی کیوں نہ ہو۔ مرزا جہلمی آج کا بدبخت اور خنزیر ٹائپ انسان، یُس اسلام کِس ناوس پٮ۪ٹھ حضرت امیر معاویہ رضی اللہ عنہ کے خلاف ایسی بکواس کرتا ہے، کہتا ہے کہ اگر ہم ہوں گے، ہم ہوتے اس زمانے میں، ہماری تلوار ہوتی، معاویہ کی گردن ہوتی۔ یہ مرزا جہلمی کتا کہہ رہا ہے۔ ارے کتے، تو کس کھیت کی مولی ہے؟ ان کے ساتھ تو زبیر جیسے صحابی ہے، ان کے ساتھ تو طلحہ جیسے صحابی ہے، جس کو نبی نے کیا فرمایا؟ ان کے ساتھ تو ہماری اماں عائشہ ہے۔ ان کے ساتھ کون ہے؟ ہماری اماں عائشہ ہے۔ دونوں میں سے آپ جج بننے کی کوشش نہ کریں۔ علی نے اپنے عمل سے یہ ثابت کر دیا، یہ میرا بھائی ہے، میں اس کا بھائی ہوں۔ رات ہوتی ہے، عشاء کی نماز اس کے پیچھے پڑھوں گا، فجر کی نماز اس کی قیادت میں پڑھوں گا۔ اگر غلط ہوتا تو حضرت امیر معاویہ کے پیچھے وہ نماز نہیں پڑھتے۔ علی معاویہ بھائی بھائی۔ سُہ جاوید غامدی ٲسۍتن یا مرزا جہلمی لعنتی کتا ہوگا یا یونس الگوہر، یُس روحانیت کِس ناوس پٮ۪ٹھ زندیقیت تہٕ بے حیٲیی تہٕ فحٲشی چھِ ہیٚچھناوان۔ بہٕ چھُس تِمن پڑھا لکھا حضراتن ونان، یِم انسانن استاد ورٲیی پوٚر نا علم، سُہ چھُ بٹھٮ۪ن تہٕ بیرن لگان، سُہ چھُنہٕ لگان صحیح وتہِ۔ یہِ چھِ کتھ صحیح۔ 10تھُک ٲسۍتن، 12تھُک ٲسۍتن، گریجویشن کٔرۍتن، اگر استاد ورٲے پوٚرُن کوٚت گژھِ؟ لگہِ نا بٹھٮ۪ن تہٕ بیرن۔ یِتھے کٔنۍ دیٖن اگر استاد ورٲے ہیٚچھُن، یونس الگوہرس نِش، اگر مرزا جہلمی کُتہِ ہوٗنِس نِش ہیٚچھُن، اگر أمِس جاوید غامدی ہوٗنِس نِش ہیٚچھُن، یہِ لگہِ بٹھٮ۪ن تہٕ بیرن۔ قرآن پاکس منٛز چھِ بظٲہِر خبر کۭتی اختلافات نظرِ یِوان، بظٲہِر چھِنہٕ کینٛہہ، حدیثن منٛز خبر کۭتی اختلاف یِوان، ہے نہیں، ان کو حل کر کے رکھا ہوا ہے۔ اب اس پر ریسرچ کرنے کی ضرورت۔ اسہِ برونٛہہ کنہِ چھُ پلاو تیار، ہمیں اب پلاو پھر سے تیار کرنے کی ضرورت۔ اللہ تبارک و تعالیٰ کٔرِن اَسہِ عقل سلیم عطا، اَسہِ دِیِن صحیح طور صحابہ کرامن محبت کٔرِن عطا، اہل بیت اطہارن ہُنٛد محبت کٔرِن عطا، امیر معاویہ رضی اللہ عنہ تِہُنٛد محبت کٔرِن عطا۔ اللہ تعالیٰ دِیِن وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ۔